تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ تُہۍ ٲسِو دَپان کہِ آز کیٛازِ چھِ روہت جی تہٕ بھارتی جی اِکوَٹَے۔ اَسہِ چھِ اَکھ ضروٗری اناؤنسمنٹ کَرٕنۍ۔ روہت جی، تُہۍ ؤنِو اَتھ مُتعلق کہِ اَسہِ چھُ کٲلۍ کٮ۪تھ 3 مے۔ بِلکُل، بہٕ یژھٕ پننٮ۪ن وٕچھن والٮ۪ن وَنُن کہِ گۄڈٕنیتھ آسن یِم تھوڑا بہت، یِم کیٛازِ چھِ پانہٕ ؤنۍ آمٕتۍ آز بیٚیہِ وٕنکیٚن۔ فی الحال چھِنہٕ أسۍ کٲشِر کَتھ باتھ کرنہِ آمٕتۍ کینٛہہ، أسۍ چھِ اِمپاٹنٹ انفارمیشن دِنہِ آمٕتۍ۔ اَسہِ چھُ 3مہِ تٲریٖخ، وارٕ بوٗززیو، 3مہِ تٲریٖخ چھُ 5:30 بجے اَسہِ رائٹرس کلب امینو تھیٹرس منٛز پلے۔ پلییُک ناو چھُ روومُت بٹہٕ۔ یہِ چھُ اکھ one of the best play، Rakesh Roshan Bhat جِین چھُ لیوٗکھمُت یہِ پلے۔ تِمو ییٖتیٛاہ تہِ پلے لیٖکھۍ، تِمن منٛز چھُ یہِ بیسٹ پلے۔ تِمو چھِ بیٖربل لیٖکھمٕتۍ، باقٕے پلے تہِ، مگر یہِ روومُت بٹہٕ چھُ، یہِ چھُ بڑٕ اِمپاٹنٹ پلے۔ یہِ چھُ کنیکٹ گژھان سٲنِس أزکِس دورس خٲطرٕ۔ تہٕ بہٕ چھُس رِکویسٹ کران سارنٕے پننہِ ٹیٖم طرفہٕ، وۄمید ٹیٖم طرفہٕ سارنٕے رِکویسٹ کران کہِ تُہۍ سٲری یِیِو تہٕ یہِ پلے وٕچھِو ضروٗری، کیازِ کہِ یہِ چھُ بڑٕ اِمپاٹنٹ پلے وٕچھنہٕ خٲطرٕ۔ جی میڈم۔ جی، اتھ منٛز چھُ، روہت جی، تۄہہِ ووٚنوٕ سارنٕے کہِ یہِ چھُ سٮ۪ٹھاہ اِمپاٹنٹ پلے۔ بِلکُل۔ کیازِ کہِ یہِ چھُ کنیکٹ کران وٕنکیٚنُک دور یُس اَسہِ چلان چھُ، بِلکُل۔ یُس سانہِ کمیونٹی منٛز یُس چلان چھُ، سُہ یی اَتٮ۪تھ درشاونہٕ۔ بِلکُل۔ أسۍ چھِ یژھان کہِ سٲری گژھن یِنۍ، یعنی سٲری یِمے یٲتۍ وٕچھن وٲلی یٲتۍ، یِم زن سٲنۍ درشک چھِ، یِم انن پانن سۭتۍ پننٮ۪ن رشتہٕ دارن تہِ، پننٮ۪ن فرینڈزن تہِ، بِلکُل۔ ییٖتیٛاہ ہٮ۪کن یِتھ، ییٖتیٛاہ گژھن یِنۍ۔ بِلکُل۔ توٚتَتھ گژھن واتٕنۍ، تَتٮ۪تھ اگر وٕچھن، یُس یہِ سون پلے چھُ، یہِ کیٛاہ تہلکہٕ مچاوِ۔ بہٕ یژھٕ وَنُن یہِ بیٚیہِ اکھ کَتھ کہِ تۄہہِ چھُو واریاہ پلے وٕچھمٕتۍ آسان، مگر یُس یہِ پلے چھُ، یہِ وَنیو تۄہہِ پاسٹ بِفور 34 ایئرس سچویشن، بِلکُل۔ And current situation. Current situation یۄس چھِ، سۄ کیٛاہ چھِ، سۄ چھِ بَڑٕ اِمپاٹنٹ، کیٛازِ کہِ بھارتی جی، بہٕ یژھو تۄہہِ وَنُن، أسۍ چھِ دی رایٹ نیوٗزَس پٮ۪ٹھ واریاہ پروگرام کران، بِلکُل۔ ریگارڈنگ پُلٹِکل سٲنِس سینیریو، سٲنِس سماجس منٛز کیٛاہ چیٖز چھِ اَنان، خاص کر یِم زَن کٲشِر کَتھ باتھ منٛز چھِو تُہۍ کران پانہٕ ؤنۍ تِم ڈِسکس ٹاپِکن، تہٕ یہِ چھُ سُہ اِمپاٹنٹ پلے۔ یہِ گژھِ، مےٚ باسان، یہِ گژھِ پوٗرٕ اِنڈیاہَس منٛز گژھُن، یہِ گژھِ ییٚتٮ۪تھ ییٚتٮ۪تھ کٲشِر بَٹہٕ چھُ، تَتٮ۪تھ تَتٮ۪تھ گژھِ گژھُن۔ بِلکُل، کیٛازِ کہِ وٕچھِو، وٕنکیٚنَس چھِ أسۍ، تُہۍ تہِ چھِو کران اِنٹروِو، تُہۍ چھِو وَنان سارنٕے کہِ اِکوَٹہٕ گٔژھِو سٲری۔ اِکوَٹہٕ گٔژھِو، رایٹ۔ اِکوَٹہٕ گٔژھِو۔ اَتھ منٛز چھِ سٲنۍ میسیج یۄس چھِ یَتھ پلییَس منٛز، سۄ چھِ سٲری سٔمتو أکسٕے رَزِ لٔمتو۔ بِلکُل، بِلکُل۔ اَدٕ کیٛازِ راوِ ہے کَہَن گاو؟ بِلکُل۔ یہِ میسیج یۄس زَن چھِ، یہِ چھِ أسۍ کوٗشِش کران، أسۍ چھِ وَنان، میڈم، تۄہہِ اگر پتہ آسیو کہِ واریاہَن اِنٹروِو منٛز کٔر اَسہِ، ییٚمہِ وِزِ کَتھ باتھ ٲسۍ کران، بہٕ اوسُس پرٛژھان تِمن سانٮ۪ن سماج کٮ۪ن تِمن لیڈرن پرٛژھان کہِ ہے، تُہۍ ؤنۍتو، أسۍ چھا کُنی؟ اَسہِ چھا یوٗنِٹی؟ مگر تۄہہِ وٕچھِو، کٲنٛسہِ ووٚن آز تام کہِ نہ، أسۍ چھِنہٕ یوٗنِٹی چھَنہٕ۔ سٲری چھِ وَنان، أسۍ چھِ یوٗنایٹِڈ، أسۍ چھِ یوٗنایٹِڈ، أسۍ چھِ یوٗنایٹِڈ۔ مگر اگر أسۍ یوٗنایٹِڈ چھِ، بہٕ چھُس یَژھان یہِ تۄہہِ درشکن سارنٕے وَنُن، اگر أسۍ یوٗنایٹِڈ چھِ، تیٚلہِ کیٛازِ چھِ چھل چھانٛگرِ گٔمٕژ؟ بِلکُل۔ یِم اَمہِ خٲطرٕ چھِ أسۍ وَنان، تُہۍ ییٖزیو ضروٗر۔ بِلکُل۔ ضروٗر تہٕ ضروٗر ییٖزیو 3مہِ تٲریٖخہٕ رائٹرز کلب 5:30 بجہِ سون یہِ پلے، راکیش روشن بٹن لیوٗکھمُت یہِ پلے، روومُت بٹہٕ وٕچھنہٕ خٲطرٕ۔ بِلکُل۔ سارنٕے چھِ سانہِ طرفہٕ التجا کہِ وٲتۍزیو ضروٗر، پنٕنۍ رشتہٕ دار، پنٕنۍ فرینڈز، یُس تہِ ہیٚکہِ یِتھ تہٕ یہِ پلے وٕچھن۔ بِلکُل، بہٕ تہِ کرٕ لاسٹ وٕنکیٚن اکھ رِکویسٹ کہِ یہِ کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر یہِ ویڈیو، تاکہِ ییٖتیٛاہ لُکھ ہٮ۪کن یِتھ، تِم وٕچھن یہِ پلے۔ تَتہِ چھِ تیٖژاہ زیادٕ کیپیسٹی ہالَس منٛز، مگر توتہِ سٲنۍ محنت چھِ، 1.5 رٮ۪تھ لوٚگ اَتھ پلییَس تیار گژھنَس۔ بِلکُل۔ تہٕ تۄہہِ سٲری، اَتھ چھِ محنت سان، اَتھ چھُ بَڑٕ ٹیٖم آسان پٔتۍ کِنۍ۔ اگر 10-12 آرٹسٹ چھِ سٹیجَس پٮ۪ٹھ، مگر 10-12 نفر چھِ یِم زَن پٔتۍ کِنۍ بیک سٹیج چھِ کٲم کران۔ تہٕ یہِ چھِ پوٗرٕ محنت اَسہِ، یہِ چھِ کوٗشِش کران کہِ یہِ سٲنۍ میسیج گژھِ پوٗرٕ سماجَس تام واتٕنۍ۔ تہٕ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سٲری نِمنترن دِوان، 3مہِ تٲریٖخ 5:30 بجے رائٹرز کلب امینو تھیٹر ییٖزیو، اَکھتُے چٮ۪مو پَتہٕ سٲری مِلِتھ چاے کپ۔ اِکوَٹہٕ چاے کپ، ہاں۔ نمسکار۔ نمسکار۔